بچن ایس تو مسجد مز دیون اچ یہ مسجد چن خالی نماز پرنا یوتن خاطر کے یہ مسجد چ سان اولاد نس تربیت گا سان نوجوان نسلس میل ہے تربیت یل سوانا چ بچ ہیک نی ون اچ تھی تیل وات وقت یل یہ اردا وہر گچی پت ون مول امس بچس وقت مسجد گس نماز پر ون پھیر نی اولاد مساجدن کن کے یہ اولاد یہ نچو گچی نہ چون مسجد شریف اس کے لہذا تعمیری کردار چیز یہ مسجد کران کہ انسان چھ یہ وقت چ پابندی ہون نمبر ز بے حیائی نش تہ بچاون اس یہ مسجد تکاز رب چھ فرماون ان الصلاۃ تنہا عن الفحشاء والمنکر مسجد چھ چ تعلیم دیوان مسجد چھ تمام امتس منشیات نش بچاوان ڈرگ سو نش بچاوان امی نش پرستی نش بچاوان چا کس جائے آسی سو یت مزن چا علماء ینی تم کرنی تربیت یہای مسجد چو سو یت مزن خطیب چو خطب دیوان جمعہ دا اور امت کی اصلاح خطر چو پنن پیغام پیش کرن کہ اگر آز نوجوان نسل منشیاتن شکار گئی ڈرگسن ان شکار گئی نشاور چیزن ان شکار گئی اگر ام چیز نشن بچائی کان تیل چی معاشرس اندر یمن مساجدن ان عظیم کردار اللہ تعالیٰ دین اس عمل کرنو توفیق یت مجمس مزن چھ میں نظر گسان بانی حال سے بھی لوگ آ چکے ہیں الحمدللہ کفارہ سے بھی لوگ آ چکے ہیں ہندوارہ سے بھی لوگ جوک در جوک آ چکے ہیں اسلام آباد سے بھی کلگام سے بھی پرت کنی ضلع پٹن ویت افراد الحمدللہ ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا وسيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله قال الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا رب العالمين ربنا تقبل منا إنك أنت السميع العليم واجب الاحترام صدر جمعیت اہل حدیث جموں کشمیر فضیلت الشیخ ڈاکٹر عبداللطیف الکندی المدنی حفظہ اللہ ناظم اعلیٰ جمعیت اہل حدیث جموں کشمیر محترم مشتاق احمد وانی صاحب حفظہ اللہ مفتی عام جمعیت اہل حدیث جموں کشمیر مفتی محمد یعقوب بابا المدنی حفظہ اللہ عزت مہمان محترم و مکرم ابو زید ضمیر صاحب حفظہ اللہ عمید الکلیہ سلفیہ بنین و دیگر علماء صدور اضلاع زی عزت محترم بزرگو سانیو ٹاٹھو عزیز تو شفیق نوجوانو اللہ تعالیٰ کن چھ بے شمار حمد سنہ تو شکر یم اللہ بزرگو برترن تی تعزاز اصلاح امت یت کانفرنسس اندر پانون یکوٹے جمع کر
اللہ تعالیٰ کرن سون جمع گسن پن دربار قبول درود و سلام اسن کائنات کس برگزید پیغمبر جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ہن پیٹ یمو یت امت استام یہ دین اسلام واتنو حمد و سنت درود و سلام پت اسلام اس اندر مسجد سجائی یت عبادتک مقام حاصل اسلام اس اندر مسجد سجائی یت جائی اندر تعلیم و تربیت چھے کس انسان اس میلا مسجد سجائی یت جائی اندر اس تہذیب و تمدن تچو حاصل گسا بلکہ اس ونو مسلمان ہنس تمام سرگرمی ہنس منبع گچ آسن یہی مسجد شریف اسلام اس اندر چھ تعلیم کا آغاز تھی گمت امی مسجد شریف پہ رسول اللہ صلی اللہ علیہ وسلم و یمساتن ہجرت کر گوڑ کر تیمو تعمیر یہی مسجد یلی مسجد نبوی تعمیر سپز آت مسجد نبوی اس اندر آو علم و عرفان تہذیب و تمدن اتحاد و یگانگت اجتماعیت مساوات اخوت کی جذبات آئی یمنی مساجد مزن اس ہچناو اور یلی مسجدو بیٹھن یسش تعلیم درائی امت اسرود اصلاح تی غسان معاشر رود منور تی سبدھا اور موجودہ دور اس اندر چھ مسلمان معاشرتی اخلاقی انتظامی بگاڑ عام سپود مد آج چھو یہ وجہ امیج ابتدا گئی تیمی چیز بیٹ امیج ابتدا گئی تیلی یلی سانس امتس یلی سانس معاشرس اندر بگاڑ پاد گو تا چھو عظیم وجہ یہی کہ اسکور تعلق کمزور یمن مساجدن سے اسرود نے جڑت یمن مساجدن سیتن کے نتوز بیان کرمت محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک سبعتن یدلہم اللہ فی ذلہی یوم لا ذلہ الا ذلہ سات شخص آسن قیامت کے دو یم اللہ تعالیٰ سن سایستال آسن یم سائی ورائن تت قیامت اس اندر بے کان سائی آس کے تیمن ستن شخصن اندر چاک ورجل قلبه معلق بالمساجد سو شخص یم سن تعلق یم شخص سن دل آس ہمیش آسن یمن مساجدن ستن وابس اصلاح امت اس اندر مساجدن ہن عظیم کردا اصلاح امت خط اور تاریخ چھ گواہ یس گوڑنچ مسجد دنیا اس اندر بناون آئیت ربن فرمو ان اول بیت وضع للناس للذی ببکت مبارکا وہدل للعالمین گوڑنچ مسجد شریف یس مسلمان خطر تعمیر کرن آئی سوچھ مسجد حرام اور آت مسجد حرام اس اندر امت کی اصلاح کت یم کارنام تو یم چیز ذکر کرنا آئی اس پج تیمن چیزن پڑن عمل پیرا روز مسجدی اس مرکز مسجدی یم چا احب الاماکن الاللہ رسول اللہ صلی اللہ علیہ وسلم فرمو احب البلاد الاللہ مساجدها و ابغض البلاد الاللہ اسواقها رب اس نزدیک چھو محبوب جائی سوچھو یائی مسجد اور رب اس ناپسند جائی سوچھو بازر یہای چھو سو مسجد یس یتروی زمین اس اندر بہترین ٹکرو چھو یہای چھو سو مسجد یس احب الاماکن الاللہ یہای چھو سو مسجد
يتمزن انسانس هدايه چھ ميلان يهي چھ سو مسجد يتمزن انسانس تعليم چھ ميلان يهي چھ سو مسجد يتمزن انسانس تربيت چھ حاصل سبدا لہذا سون تعلق اصلاح امت کے حوال اش پنن تعلق جوڑن انتہائی زیادہ یمن مساجدن سے اللہ تعالیٰ تین سون دل تی وابست یمن مساجدن سے یلیس امت کس اصلاح مزن مساجدن ہن کردار وچو تل چھ مساجد روحنی تربیت اس اندر اک عظیم کردار کرن ادا سگو یت پوچھ کہ انسان يلي مسجد مزن غسن وولاس نمازس پانس وقت پرن وولاس يشي نماز ادا کرن برونت وضو بناون يشي نماز ادا کرن برونت طهارت کرن يشي نماز ادا کرن برونت پنس پوشاکس پنس لباسس تي نظر دیوان اور ام پتن چھي ام نماز ان احتمام کرن اگر کنس شخصس غسل واجب آس گمت اگر کنس شخصس کان گندگی آس یہ چھ گوڑی صاف کرن اور ام پتن چھ یہ مسجد مزن جائی پن خطر اخذ کرات لہذا یم ساتن اس روحنی تربیت و کردار وچو تات مزن تی چھ مسجد اس صفائی چاہے سو ظاہری آس یا سو باطنی آس اگر باطنی صفائی وچن آس اگر کنس شرک چھ گندگی چھ آسان تات مزن تی چھ یمن مساجدن ان عظیم کردار انسان شي اصلاح گسن امسنس عقید استل يلي مساجدن ستن وابست چ روزان الله تعالى دين سمن مساجدن ستن وابست روزن توفيق نمبرز يس تربيت اس روحاني تربيت چ مسجد کران سگو توحيد الله تبارك وتعالى چ فرماون اقيم الصلاه لذكري اي نماز پرن والے س اگر نماز چ ادا کرن ي نماز کرس ماني خاطر ادا يل كزن اعلان تيچ رب چو فرماون يا رسول الله صلى الله عليه وسلم قل ان صلاتي ونسكي ومحياي ومماتي لله رب العالمين يمو مساجد او سيتن چاس روحني تربيت كردار ميلن سگو ي اشو الله تعالى سيتن تعلق مضبوط سبدان يس مؤمن يس مسلمان پانچ وقت نماز ادا کرن ولاس ام سن تعلق يمن مساجدن ستن مضبوط مستحكم گسان اور تے پٹن فرائض ادا کرنک جذب پد گسان اور روحنی قوت اس اندر چ اس اضافہ گسان اللہ تعالی دین سرنی عمل کرنک توفیق یل اس مساجدن ہند معاشرتی کردار وچو معاشرس اندر تے چو مساجد انتہائی عظیم کردار کرن ادا مسجد مسلمان معاشر خطرہ مرکز منبع سون تعلق اساسن يمن مساجدن سيد مگر يم ساتن اس پنن اصلافن کن چه نظر تراوان اش پنن اصلافن نش تعلیم ميلان يم مسجد سو جائی يت جائی سونگ دزانوس يت جائی امت اس اصلاح گسانوس يم مسجد چه سو جائی يت جائی سانن اولادن سانس نسلس تربیت گسانوس حضرت ابو حریرہ رضی اللہ تعالی عنہ اگر يمو تربیت رت رسول الله صلى الله عليه وسلم انس جا يتو اس وچانچ جا اس مسجد نبوي اگر اس حضرت عائشة سن مقام وچانچ رضي الله عنها اگر يمو علم و عرفان رت تعلیم و تربیت رت جا يم ساتن وچان اس سو یہ پائی لگن سو جائی تے اس مسجد آسان لہذا مساجد چاس امت کی اصلاح خطر اک عظیم کردار ادا کران مگر اش یہ دور اس اندر مساجد کرمس مخصوص کہ اس پرو نماز ٹھیک اصل یس مسجد بناونک مقصد چو سو چو نماز مگر ات مسجد مزن درس و تدریس حلقات العلم یم ساری چیز تربیت کرنک تم امور اگر اس یمن مساجد مزن قائم کرو گرچہ یہ مسجد چھ اس بناونس مزن مقصد آسان ات مسجد مز کرو اس عبادت ذات ذل جلال حضرت اللہ جل شانہ جل ذکرہ اس مسجد کرمت از خاص نماز خطبہ جمعت بس نت حقو اس یمن مساجد مزن امت اس اصلاح تی کرت اس حقو یمن مساجد مز امت اس تربیت کرت اس حقو یمن مساجد مز
پننس نوجوان نسلس تربیت کرت اللہ تعالی دینس تربیت کرنو توفیق تکاز اگر چا عبادتی وچک اگر چا تربوی وچک اگر تعلیمی وچک اگر سیاسی وچک اگر اجتماعی وچک اگر اقتصادی وچک تات مزن چو مساجدن ان عظیم کردار اللہ تعالی دینس یمن مساجدن ستن وابست روزنو توفیق یمائی یمزن اصلافن ہندس دورس اندر مساجد آس آسان تمہ آس بج بج یونیورسٹی آسا مساجد آس بج بج یونیورسٹی آسان اور یمنی مساجد مزن اسس تعلیم و تربیت حاصل کران اویش رسول رحمت علیہ السلام یہ حدیث مبارک ذکر کرمت کہ ورجل قلبه معلق بالمساجد سون دل تو سون تعلق اساسن یمن مساجدن سے اللہ تعالیٰ کرن مسلمانن کامیاب و کامران اگر ون اس یت دورس اندر یت معاشرس اندر تو مختلف قسم چو گندگیو نشو تو یہ گندگی نظر یسنس معاشرس اندر گسانچ اگر یمن گندگین ازال کرنچ دل چو مساجدن ستن وابست روزن انتہائی ضروری یل ون سون نسل تو سون قوم مساجدونش دور گو امتس تربیت کرن خطر امتس اصلاح کرن خطر سکوس جائی کروش منتخب آز اگر زلی گاندر بھلن آز اگر جمعیت اہل دیس جمعو کشمیرن یہ انیشیٹیو نیو یہ قدم تل آز کرو اصلاحی امت کس ناوس پیٹن کانفرنس اس پڑھن آتا انسان محترم تے ذکر کرن آز بین اس واریا چیز برداشت کرن تافت پہ برداشت کرن اوتر پیٹ اس ربس کرن زار پار کہ موسمی حالات گس رزن ٹھیک امت اس چھ یہ دور اس اندر اصلاحی ضرورت مگر رب چھ اس یت کانفرنس مزن برابر سوچ الحمدللہ مگر وان چھ تائی توی باغرت یس باغرت قوم وکنس بتکنس چھ نظر گسان اش وکنس واریہن چیزن مزن برداشت کرنی ضرورت تریش اگر نہ مکمل وات اخ دو دمو اللہ تعالیٰ سن رضا خطر اگر نہ یہ ٹینٹ وات سر نی تام تاپ سی مز کرو پنن پان بسر اور اللہ تعالیٰ سن تھاو اجرچ امید رب کرس انشاءاللہ اجر عظیم آتا توی کیا چھ ضرورت یت معاشرس اندر مساجدن استعمیر رب کائنات چھ فرماون انما یعمر مساجد اللہ من آمن باللہ مساجد چھ تعمیر کرن تمی یمن ایمان آسی اللہ تبارک و تعالی اس پٹ یمن ایمان آسی قیامت کس دہ اس پٹ اسی اگر کاون نا یم چھ مسجد یاسن بناون اشوانن یا دورس اندر چھ مساجدن ضرورت یا دورس اندر چھ مساجدن ضرورت نوجوان نسل نوجوان سانی ہمشیر یمن چھ تربیت ضرورت اوائی چھ ازوار یا مرکز تم یمزن اسی مساجد نی مزن چھ قائم گسان لہذا مساجد تعمیر کرن خطر چھ اسی ضروری کہ اسی سار نی پہل کرن آز چھ زلی گاندر بلس اندر اصلاح امت کس ناوس پیٹن یہ کانفرنسیون سنز گسان مگر لکھت چھ بینرس بمناسبتی سنگ تاسیس مسجد محمدیہ سلفیہ بیہاما زلی گاندر بلس اندر اشعاز ایکس بیکس ایکس تربیت گاس بنیاد تراون یت سانس نوجوان نسلس تربیت میل یت سانس معاشرس اصلاح کری ذات ذل جلال حضرت اللہ جل شانہ جل ذکرہ لہذا ضرورت اگر اس ویسان کہ سانی مسجد گسن تتائی پوٹ بننے یت پر انسانن اصلافن از مسجد آس تل چاہی سی گوڑنیتن پنی نفوس کرن پاک تل چاہی سی گوڑنیتن پنیس پانس اندر تبدیلی آنن ام پتن گسی سانین مسجدن تی یا آبادی آتا انشاءاللہ یہ چھو اکثر مساجد تیم یمن مساجدن اندر ناسی یہ چیز چھو میلن کہ تت کیا چاہیس عقید توحید اک درس میلان تت کیا چاہیس علوم شرعی اک درس میلان یل کی زن فرمایا محمد الرسول اللہ صلی اللہ علیہ وسلم سون ایمان تی چھو یہی سون عقید تی چھو یہی مساجد گسن وثنیاتو نش دور روزنے مساجدن مدن گش گسن عبادت ذات ذل جلال حضرت اللہ جل شان رب کائناتن کر ارشاد فرموک وان المساجد للہ فلا تدعو مع اللہ احدا یہ مساجد چھ اللہ تبارک و تعالی سن خطر یہ من مساجدن مدن گشن اللہ تعالی سوری بے کنش آلو کرنو یونکیں لہذا اس پاس مسجد خاص کرن
الله تعالى سن عبادت خاطر نبي رحمه صلى الله عليه وسلم فرمو لعن الله اليهود والنصارى اتخذوا قبور انبيائهم مساجدا لعنت ٲسِن یہود و نصاراہن پٮ۪ٹھ یمو مساجد بنائے سجدگاہ یمو مساجد بنائے سجدگاہ لہذا یہ مسجد ہُنٛد کردار اصلاح امتس اندر چھُ بڑٕ اہم امہِ تعمیر خٲطرٕ چھِ اسہِ کوٗشِش کرٕنۍ ییٚلہِ ژٕ معاشرتی کردارس پٮ۪ٹھ نظر تراوکھ تیٚلہِ چھُ اسہِ یہِ کردار تہِ یہِ مسجد دِوان سُہ گوٚو ملت واحدہ یہِ مسجد چھِ اسہِ اتحادُک درس دِوان یہِ مسجد چھِ اسہِ اتفاقُک درس دِوان یہِ مسجد چھُنہٕ قطعی درس دِوان یتھ معاشرس اندر کہِ اُمتس منٛز کیاہ روزِ بِگاڑ اُمتس منٛز کیاہ روزِ فساد بلکہِ یہِ چھُ ملت واحدتُک درس دِوان ییٚلہِ لُکھ یِتھ پٲٹھۍ تُہۍ یتھ کانفرنسہِ اندر سٲری جمع چھُ سبحان اللہ کیاہ یہِ چھُنہ اتحادٕچ بٔڑ دٔلیٖل ییٚلہِ لُکھ پانٛژن ٹایمن مسجِدِ منٛز چھِ یِکوَٹے جمع گژھان یِکوَٹے جمع گٔژھِتھ چھُنہ اتہِ اتحادُک درس میلان ملت واحدُک درس میلان تِکیازِ مسجد چھُنہٕ ذات پات وٕچھان کینٛہہ مسجد چھُنہٕ رنٛگ و نسل وٕچھان کینٛہہ مسجد چھُنہٕ علاقہٕ پرستی وٕچھان کینٛہہ مسجد چھُنہٕ امیٖر تہٕ غریٖب وٕچھان کینٛہہ اوے چھُ شٲعر فرماوان دپان ایک ہی صف میں کھڑے ہوئے محمود و ایاز نہ کوئی بندہ رہا نہ بندہ نواز اتھ منٛز چھِ سٲری أسۍ ہی اللہ تعالیٰ سٕنٛدِس دربارس اندر لہذا اگر ژٕ معاشرتی کردار وٕچھکھ یہِ چھی ژےٚ ملت واحدتُک درس دِوان اللہ تعالیٰ دِیِن اسہِ عمل کرنُک توفیٖق نمبر ترٛےٚ سُہ گوٚو حقوٗق تہٕ فرایضن ہٕنٛز ادایگی مسجِدِ نیبرٕ کَنیتھ چھِ أسۍ اکھ أکۍ سٕنٛدۍ حقوٗل تہِ پامال کران مسجِدِ منٛز نیبرٕ کَنیتھ چھِ أسۍ اکھ أکۍ سُنٛد فرض تہِ چھِنہٕ أسۍ نکھٕ والان کینٛہہ مگر مسجِد کُس کِردار چھُے ژےٚ ہاوان سبحان اللہ مسجِد چھُ اسہِ ہاوُن کِردار آپسی حقوٗق کٔرتو قٲیِم آپسی حقوٗقن ہُنٛد اِدراک تہِ چھُ گژھان ییٚلہِ مسجِد منٛز لُکھ جمع گٔے جمعہ دۄہ مثلن یا پانٛژن ٹایمن منٛز کُنہِ تہِ لٹن جمع چھِ گژھان اتہِ چھِ أسۍ اکھ أکِس سلام کران السلام علیکم ورحمتہ اللہ وبرکاتہ ییٚمِس پِترس سۭتۍ ییٚمِس بٲیِس سۭتۍ ییٚمِس بیٚیہِ کٲنٛسہِ رِشتہٕ دارس سۭتۍ أسۍ نیبرٕ کَنیتھ وٕچھان تہِ چھِنہٕ کینٛہہ مسجِدِ ہُنٛد کِردار چھُ یہِ چھُ اُمتس اندر اتحادٕچ تعلیٖم دِوان اَتہِ چھِ أسۍ اکھ أکِس سلام کران اتھ مسجِدِ منٛز ییٚلہِ نہٕ ژےٚ نیبرٕ کَنیتھ فرصت آیے زانٛہہ بٮ۪مارس عیادتس گژھنس بٮ۪مارس خبرِ گژھنس اتھ مسجِدِ منٛز چھُکھ ژٕ أمِس بٮ۪مارس ونان کیاہ حظ دٔلیٖل صحت چھا حظ ٹھیٖک کیاہ چھِ آز خبر چانہِ زیٚیہِ منٛز چھُ دُعا نیران اللہ تعالیٰ کٔرنے شِفایہِ کامِل عطا دُعا کرو رۄبس رۄبا أسۍ تہِ چھِ اتحاد سان وٕنکیٚنس یتھ کانفرنسہِ اندر جمع سپدمٕتۍ رۄبا یُس یتھ مجمس منٛز آسہِ بیمار رۄبا تِمن تہِ کر شِفایہِ کامِل عطا مسجِدِ ہُنٛد معاشرتی کِردار چھُنا یہِ کہِ أسۍ چھِ اتھ مسجِدِ منٛز اکھ أکِس کران احترام اگر نیبرٕ کَنیتھ أسۍ کٲنٛسہِ شخصس احترام چھِنہٕ کران اگر مسجِدِ منٛز أسۍ کٲنٛسہِ شخصس احترام چھِنہٕ کران أسۍ مگر مسجِد منٛز چھِ أسۍ اکھ أکِس احترام تہِ کران أسۍ چھِ مسجِد منٛز حاجت مندن تہِ یِم ضروٗرت منٛد آسن تِمن تہِ چھِ أسۍ پنُن پان تہٕ پنُن تعاوُن پیش کران اللہ تعالیٰ دِیِن مسلمانن عمل کرنُک توفیٖق محترم مندوٗر صٲب یِمو چھِ حظ بے ادبی معافی یِمو چھِ لیوٚکھمُت کہِ چوٗنٛکہِ سِلسِلہٕ روزِ جٲری اِجتِماعتن ہُنٛد تہِ تقاریٖرن ہُنٛد تہِ اور سۭتۍ سۭتۍ روزِ تِکیازِ یتھ مجمس منٛز چھُ مےٚ نظرِ گژھان بانی حال سے بھی لوگ آ چُکے ہیں الحمدللہ کُپوارہ سے بھی لوگ آ چُکے ہیں ہندوارہ سے بھی لوگ جوک در جوک آ چُکے ہیں اسلام آباد سے بھی کُلگام سے بھی پرٛٮ۪تھ کُنہِ ضِلعہٕ پٮ۪ٹھ وٲتۍ افراد الحمدللہ مگر یِہنٛدِ تعامُک تہِ چھُ بندوبست یِمو چھُ یتھ جایہِ ذِکر کوٚرمُت اسہِ 2001 ٹوکُن نمبر ییٚمِس آسہِ 2300 تام یِم وۄتھن یِم گژھن تام گاہس منٛز یُتھُے تام مۄکلاوُن بیٚیہِ کٔرزیو رۄخ یتھ اجتماع گاہس کُن یہِ دۄہ دِمو آز اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ رۄب کرِ انشاء اللہ تمام مُشکِلاتن حل لہذا ضروٗرت چھِ اسہِ اگر أسۍ مساجِدن ہُنٛد تعمیٖری کِردار وٕچھو مسجِدِ منٛز چھِ پرٛٮ۪تھ کُنہِ قٕسمٕکۍ لُکھ اژان مےٚ کُن تھٲیزیو تُہۍ توجہ حظ مسجِدِ منٛز چھِ پرٛٮ۪تھ کُنہِ قٕسمٕکۍ لُکھ اژان بُزرگ تہِ چھُ اژان نوجوان تہِ چھِ اژان اور اتھ مسجِدِ منٛز چھِ بچہِ تہِ اژان اوے کیازِ ٲسۍ اتان سٲنۍ محترم ونان کہِ بچن ٲسۍ تِم مسجِدِ منٛز دِوان اژٕ یہِ مسجِد چھُنہٕ خٲلی نٮ۪ماز پرنے یوتن خٲطرٕ کینٛہہ
یہ مسجد چھ سانن اولادن ہز تربیت گاہ سانن نوجوان نسلس میل ہے تربیت یل سو ونان چھک بچہ ہیکن ون اچتی تیلی وات وقت یل یہ اردہ وہر گچھی پت ون مول امس بچس وت مسجد گس نماز پر ون پھیر نہ یہ اولاد مساجدن کن کے یہ اولاد یہ نچو گچھی نہ ژے ون مسجد شریفس کے لہذا تعمیری کردار چھ ژے یہ مسجد کران کہ انسان چھ یہ وقت پابندی ہن نمبر ز بے حیائی نش تہ چھ بچاون اس یہ مسجد تکیاز رب چھ فرماون ان الصلاۃ تنہا ان الفحشاء والمنکر مسجد چھ ژے تعلیم دیوان مسجد چھ تمام امتس منشیاتو نش بچاوان ڈرگسو نش بچاوان امے نش پرستی نش بچاوان ژے کس جائے آسی سو یت مزن ژے علماء ینے تم کرنے تربیت یہی مسجد چھ سو یت مزن خطیب چھ خطبہ دیوان جمعہ دہ اور امت کی اصلاح خاطر چھ پنن پیغام پیش کرن کہ اگر آز نوجوان نسل منشیاتن شکار گئی ڈرگسن شکار گئی نشاور چیزن شکار گئی اگر ام چیز نشن بچائی کان تیل چھ معاشرس اندر یمن مساجدن عظیم کردار اللہ تعالیٰ دین اس عمل کرنک توفیق یل سو ون کلچری کردار وچک ثقافتی کردار وچک تات مزن تچن سن مسجد پات کے وزاکتا اگر وچک ات مزن تچن مسجد تعلیم دیون چون وزاکتا چون لباس کیت گچ آسن اگر انسان نبر کن کیپری مزن نسان مگر مسجد مز یتھی اچان آس یہ چھ ہتہ لٹن سوچان بہ اچا یہ لباس لگت مسجد مزن کن نہ وزاکت ہس اندر تہ اس تربیت کرن یہ مسجد ملاقات آداب تہ ہچناون یہ مسجد مسجد چھ ہچناون تعلیم اوچ ابن الخلدون اس اندر لکھن آمت گڈنچن ترین صدین مز گڈنچن ترین صدین مز مسجد اس درسگاہ یت مزن تمام علوم تو فنون اس پرناونی یوان لہذا ضرورت چھ اس سارنی اس پزے امن مساجدن سنز کرن اس پز امن مساجدن تعمیر کرن حرمین شریفین اندر وچ تت چھ ون تہ حلقات قائم تت چھ ون تہ دروس قائم تتی چھ اجیال ہند اجیال تم چھ تت تربیت رٹان لہذا تعمیر مسجد خاطر چھ اس سارنی پہل کر تہ یہ استدعا تہ کرن تہ یہ اعلان تہ کرن اگر آز یت اصلاح امت کانفرنس اندر تہن یور یون سان خاطر باعث فخر مگر آز اسہ یت گاندربلس اندر تہ مرکزی مسجد سنگ بنیاد انشاء اللہ تت مزن گژھ اس پرت کن ضلع پٹھ تعاون آسن بالخصوص یم یت مجمس اندر بیت افراد یہن تعاون تہ گژھ پیش آسن اللہ تعالیٰ کر انشاء اللہ مسلمانن کامیاب و کامران مسجد چھ سہ جائے یت مزن وراثت چھ بٲگراونہٕ یوان یل وراثت لفظ چھ أس بوزان اس چھ ذہنس مزن گژھان مال اس رٹ اس چھ ذہنس مزن گژھان اس آسہ زمین جائیداد رٹن مگر حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ دہا بنیو بازرس اندر کورن اعلان اے بازرس مزن روزن والیو گچھو مسجد مز تت چھ وراثت بٲگراونہٕ یوان یتھی بازر کیو لوکو یہ بوز کہ مسجد مزن چھ وراثت بٲگراونہٕ یوان بازر کیو لوکو ترو بازر اتی وات مسجد مز یتھی مسجد اندر اچائیم یمو وچھن ات کان بٲگراونہٕ یوان کان چیزا کیا نہ زمینی بٲگراونہٕ یوان نہ مالی تقسیم گژھان بازرک لوک آئی واپس مگر ابو ہریرہ صاحب اس نہ بازر ترائیت ژلمت کی سو اس بازرسی مزن قرار کرت یل لکھ واپس آئی یمو ون حضرت ابو ہریرہ رضی اللہ تعالی عنہ ون کیا از دلیل ہے ابو ہریرہ چے ون تت چھ وراثت بٲگراونہٕ یوان تت نہ کہین اس نہ بٲگراون کان حضرت ابو ہریرہ فرماون رضی اللہ تعالی عنہ فرماون چھ تہ وچھو نہ مسجد مزن کان جماعت ہا کہین تہ وچھو نہ مسجد مز کہین کو یہ قوم چھ دیون جواب دمن وما رأیتم فی المسجد احدا یل ابو ہریرہ صبن بیان کر کہین وچھو نہ یمو دیو جواب قالو بھلا اہنس تتے اس لوک رأینا قوما یصلون اک جماعت وچھ مسجد مزن نماز پرن ورأینا قوما یقرؤون القرآن اس وچھ اخ جماعت سس قرآن مجید تلاوت کرن بیاکھ جماعت وچھ تم اس ذکر و اذکار کرن بیاکھ جماعت وچھ تم اس حلال و حرام ذکر کرن حضرت ابو ہریرہ فرماون رضی اللہ عنہ فرماون ویحکم کیا گو تندس دماغس کیا گو تنزن عقلن
ذلك ميراث رسول الله صلى الله عليه وسلم يهيج حقيقي وراثت يسيت امت اسرو رسول الله صلى الله عليه وسلم. لهذا يساري تربية چاس يمن مساجد اندر ميلان الله تعالى دين اسے عمل کرنك توفيق. يت مسجد اندس تعمير کے سلسلة سندر اور ات پرن قرب اختتام تو ایسی غالباً سانی زی بوزمت بنو عباسی اس اندر یعنی عباسی دور چلانوس تعمیر کی سلسلہ اس اندر چو ایسی سیر نہیں برون اٹھ پک. الحمدللہ مساجدن تعمیر چو ایسی یت پور وادی اندر گسا کن ساتن چی چیٹ جوان تی کمی افراد اس یمن چو تعاون کرو اتیز پانچ اوٹ نفر توحید و سنت ستن وابس يمن چو تعاون کرو. يلي انسان بات ريت گسيت وچان يمو اوٹو نفرو آسا مسجد تعمیر کرمز بفضل الله مگر تا چو وجہ يل طيح باغرت افراد يم مسجد تعمیر کرن خطر تعاون کران. رسول الله صلى الله عليه وسلم فرمو من بنا لله مسجدا يم الله تعالى سن خطر گر تعمیر کرن خطر پحل کر کوشش کر تعاون کر بن الله له بيتا في الجنه. الله تبارك وتعالى شو تمسن خاطر جنت اسندر گھر تعمیر کرا. لہذا بنو عباس کو دور مانو عزیزو مانو بزرگو دھیان تھیزو بنو عباس کو دور چ چلن کیا تو چونا وسان میں دیجو جواب کیا تو چونا وسان سان خاطر گس الله تعالى جنت اسندر گھر تعمیر کرن وسان چوا جواب دیو سری وسان چوا. اگر اش ساری چ وسان کہ سان خاطر تہ گوس اللہ تعالی جنت اسندر گھر تعمیر کرن تیل تراو یمس شخصس کو نظر یہ چو وار یا صدیو بروٹ بنو عباس یسمس کیا اس سچ مثال چ سان وادی مز لب اہلن و سہلن ونان اش محترم مشتاق احمد ویری صاحبس اہلن و سہلن ونان اللہ تعالی تینی من سلام. بنو عباس کو دور اس وار یا بروٹ بنو عباس کس دور اس اندر شخص اخ پنی زٹس ونان مسجد چ تعمیر کرن مسجد تعمیر کرنس اندر اس مے خاطر میانہ خاطر پہل یہ بسو تائی گارنٹی دیون بناو یہ ساری مسجد شریف کن سیزنس مے کن تھجو جان مسجد شریف چ اک نفر دپاں بناو کن سیزنس یل ایم سونو کے خرچ قائمز دیس باقین تہ شرکت کرن کن زن کیاج بناوک یہ شخص چ پنس خلیفس ونان دپاں چس ناز مے چھ جنت اس اندر گھر ضرورت مگر تات گھرس اندر گژھن شریک روزن تات گھرس اندر گژھن شریک روزن کا تو وچھو اگر اس 7 روپے دمو مسجد شریفس اگر اس 100 روپے دمو مسجد شریفس اس اكو پگا مختلف گھرن مزن اسیت مگر یہ شخص شو دپان مین خطر گژھ گھر آسن سو یس خالص مین خطر آس ایم چھ وقت خلیفہ نا بنو عباس اسمس چلو ٹھیک چھ لاکس مسجد کام پرواہ چھن کیا کان کرین آت مزن سے مداخلت آکھ نفر چو کھڑا گسن مسجد بناون خط یوتی مسجد مکمل تعمیر گئی یہ چھ کن سی زنیز بنامس ایک شخص یوتی مسجد تعمیر گئی یہ شخص چھو وشان امی چھو اللہ تعالی ہوان جنت اس مزن سو گھر یوس گھر امسن خطر چھو تعمیر کرمت حضرت اللہ جل شانو آت گرس اندر چھ امسن ناو بورڈس پڑھن نبرکن لکھ مگر یہ چھ آت گرس وچھان نبرکن بے ایکس خاتون سن ناو دھیان تھیزو شخصن بنو مسجد کن سی زنس امی موجو آگ گچ امت اس اصلاح گس آگ گچ معاش رسولت کردار میل بے گچ مین خطر گر کرن تعمیر جنت اس اندر حضرت اللہ جل شان ویل کن سی زنس بنو یہ چھو آت گھرس اندر وچھان ناو پنن تے بے ایکس خاتون ہون یہ شخص یوان خلیفس نش وقت کی زٹس دبان چھس اگر میں کنی زن مسجد بنو مینس یت گھرس مزن کوش یہ خاتون یس ات شریک بنی یس ات شریک بنی وقت خلیف چھو اعلان کرن کیم چھو آت مسجد شریفس تعاون کرمت تمیشو یہ نفر دبان بدیمس یم پونس واپس مے گژھن ات مسجد شریف من شریک روزن کا تعمیر کرنس مز. سبحان اللہ یلی معلوم کران یلی معلوم گو کران پائی چھن لگن کی یہ خاتون چھ تو چھکس بڑ دل ملول دراو یہ شخص
مےٚ چھِ وَتہِ سَمکھان خاتوٗن اَکھ، دَپان چھُس کیٛاہ دٔلیٖل آسہِ شخص، دوٚپنَس مےٚ بَنایو اللہ تعالیٰ سٕنٛدِ خٲطرٕ گَرٕ کُنہِ سٕنٛز زِنِس، مےٚ دَپیٛاو یُس جَنتَس منٛز گَرٕ میٛانہِ خٲطرٕ رۄب بَنایہِ تَتھ منٛز گژھِ نہٕ بیٛاکھ روزُن شریٖک کینٛہہ، مگر تَتھ گَرَس منٛز وُچھ مےٚ نیٚبٕرۍ کِنۍ پَنُن ناو، بیٚیہِ وُچھ مےٚ أکِس خاتوٗنہِ ہُنٛد ناو. یہِ خاتوٗن چھِ أمِس وَنان، دَپان چھُس یہِ ناو چھُ ویسے میون، یُس ناو ژٕ جَنتہٕ کِس گَرَس منٛز وُچھِتھ سُہ چھُ میون. یہِ شخص گوٚو زَبردست خۄش، دوٚپنَس مےٚ وَن ژےٚ کیٛاہ چھُے مَدَد کوٚرمُت مسجِد، بہٕ دِمَے واپَس. أمِس چھِ یہِ خاتوٗن وَنان، مےٚ نہ حظ چھُنہٕ یادٕے ویسے، مےٚ چھُنہٕ باسان مےٚ چھُ اَتھ مَدتھا کوٚرمُت کہِ مسجِد، مگر کِتھ پٲٹھۍ چھُ اَتھ ناو اَتھ مسجِد میون، اَتھ گَرَس میون، مےٚ چھُنہٕ پَے. یُتھُے یہِ تذکیٖر چھُ کَران، یہِ چھُ پنٛنِس ذہنَس منٛز اَنان، یہِ خاتوٗن چھِ أمِس مسجِد بَناوَن وٲلِس دَپان، دوٚپمَس ہے اَکھ مِنَٹ حظ، مےٚ پیوٚو یاد ژٕ یَتھ جایہِ مسجِد تعمیٖر کَران اوسُکھ، مسجِد تعمیٖر کَرنہٕ خٲطرٕ اوسُے ژےٚ کَنٮ۪ن ہٕنٛز ضروٗرت، تِم کَنہِ اوسُکھ ژٕ ساران اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام یِمن اوٗنٛٹَن تہٕ گُرٮ۪ن پٮ۪ٹھ، بہٕ حظ ٲسٕس اَکہِ ساتَن اَپٲرۍ یَپٲرۍ یِم کَنہِ ترٲوِتھ آسہٕ بہٕ ٲسٕس پَکان، مےٚ وُچھ أکِس جانورَس زَبردست ترٛیش، یُس جانور یہِ میٹیٖریَل اوس مسجِد تام واتناوان، مےٚ چھُ سُہ جانور ترٛیش چانومُت، بَس مےٚ چھُ سُہ جانور ترٛیش چانومُت، بیٚیہِ چھِنہٕ مےٚ کٔرمٕژ کٲم. یُس چیٖز میٹیٖریَل، یُس جانور میٹیٖریَل چھُ واتناوان مسجِد تام، تٔمِس جانورَس ترٛیش چاناونَس منٛز چھِ أمۍ سٕنٛدِ خٲطرٕ تہِ جنتَس اَندَر گَرٕ کَران تعمیٖر حضرت اللہ. پَتہٕ اوسُس بہٕ سونٛچان کیٛاہ یُتھ ہیوٗ فردا چھا یَتھ معاشرَس منٛز کانٛہہ. اوترَے اوس مےٚ أکِس جایہِ پرٛوگرام، تَتہِ آو مےٚ، سُہ اوس مےٚ ہمنامٕے، تَتہِ آو مےٚ اَکھ، دوٚپُن یَتھ مسجِد شریٖفَس منٛز تۄہہِ یہِ وٕنۍکٮ۪نَس مغرب ٹُو عشاء پرٛوگرام دیُتمُت، یہِ حظ چھُ کُنہِ سٕنٛز زِنِس اَسہِ بَنٲومٕژ. مےٚ دوٚپ الحمدُ للہ، لِہذا ضٔروٗرت چھُ، اَسہِ چھُ مساجِدَن ہُنٛد کِردار بَڑٕ اَہم یَتھ اِصلاحی معاشرَس اَندَر، اِصلاحی اُمَتَس اَندَر. یِمَن مساجِدَن کُن دِمو تَوَجوٗ، اللہ تبارک و تعالیٰ کَرِ تۄہہِ سارنٕے کامیٲبی تہٕ کامرٲنی عطا. ضٔروٗر تھاو بہٕ یہِ اُمید اِنشاء اللہ تۄہہِ نِش، اَسہِ چھِ پَتہٕ ییٚمہِ مسجِد شریٖف خٲطرٕ تۄہہِ یِن علما مُختلِف موضوٗعات بوزناوَن یِم، اللہ تعالیٰ کَرِ تۄہہِ اِنشاء اللہ کامیٲبی، بیٚیہِ دِیِن اَسہِ یِمَن موضوٗعن پٮ۪ٹھ یہِ أسۍ بوزو تَتھ پٮ۪ٹھ دِیِن اللہ تعالیٰ اَسہِ عمل کَرنُک توفیٖق. رۄب کٔرِنۍ یَتھ مجمَس کامیاب و کامران، اللہ تعالیٰ کٔرِن یَتھ مجمَس عزت تہٕ عطا، یہِ کانفرنٕس بَنٲیِن سٲنۍ کامیاب رۄبِ ذُل جلال. اللہ تعالیٰ کٔرِن یَتھ مجمَس منٛز یِم تہِ دوٗر دَراز علاقو پٮ۪ٹھ آیہِ، اللہ تعالیٰ کٔرِن تِہنٛدٮ۪ن قدمَن حِفاظت، پرٛٮ۪تھ کُنہِ قدمَس پٮ۪ٹھ کٔرِنَکھ اَکھ اَکھ دَرجات بُلنٛد، پرٛٮ۪تھ کُنہِ قدمَس پٮ۪ٹھ مِٹٲینَکھ اَکھ اَکھ گۄناہ رۄبِ کایِنات. اللہ تعالیٰ تھٲیِو تُہۍ سارنٕے صحت و عافیتَس منٛز. تَعَنَ اللّٰهُ الْيَهُودَ وَالنَّصَارَى اِتَّخَذُوا قُبُورَ أَنْبِيَائِهِمْ مَسَاجِدًا، لعنت چھُ یہوٗدو نصاراہَن پٮ۪ٹھ یِمو زَنہٕ پَنٕنہِ قبرٕ بَنایہِ مسجِد تہٕ سجدٕ گاہ. ٹھیٖک چھُ، لعنت چھُ یہوٗدو نصاراہَن پٮ۪ٹھ یِمو پَنٕنہِ قبرٕ بَنایہِ سجدٕ گاہ، تِمن چھِ لعنت کٔرمٕژ رسول اللہ، یا تِمن چھِ لعنت اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ، بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم. وآخر دعوانا ان الحمد للہ رب العالمین، والسلام علیکم ورحمۃ اللہ وبرکاتہ.